السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ اَتہِ پٮ۪ٹھ؟ یَس سَر۔ اوترٕ حظ اوسُس مےٚ، آز برونٛٹھ تقریٖباً نا 20 دۄہ اوسُس بہٕ تۄہہِ نِش آمُت۔ ٹھیٖک۔ مےٚ اوس کوٚرمُت مَستَس کَلَر۔ فاین۔ سُہ چھُ سورُے گوٚمُت مےٚ خراب۔ خراب؟ کیٛازِ گوٚو خراب؟ مےٚ چھُ مَستَس گوٚمُت عجیٖبٕے رنٛگ، اَتھ ڈوٚل سورُے سُہ حِساب کِتابٕے۔ یہِ اوس مےٚ گۄڈٕ، تۄہہِ ووٚنوٕ نا، أسۍ کَرو اَتھ یہِ سفید سفید وال یِم چھِ، تِم بَناووکھ أسۍ کرٛہِنۍ کرٛہِنۍ۔ آ، بیسِکلی آسہِ تۄہہِ مے بی ڈاے کٔرمٕژ شاید۔ مگر بہٕ چھُس نا وٕنکیٚن، بہٕ پانہٕ ڈایی گوس ییٚتہِ گَرِ، بہٕ نہ چھُس نٮ۪برٕے ہٮ۪کان نیٖرِتھ۔ آ، مطلب؟ ییٚلہِ مےٚ کَلَر کوٚر، پَتہٕ ییٚلہِ بہٕ گَرٕ آس، تۄہہِ دیُتوٕ مےٚ سُہ سفید سُہ ٹوٗپۍ اَتہِ۔ پَتہٕ یُتھُے بہٕ گَرٕ ووتُس تہٕ تۄہہِ ووٚنوٕ نا مےٚ ترٛیٚیہِ دۄہہِ چھٔلۍ زِ ژٕ کَلہٕ۔ ٹھیٖک، سُہ چھُ ترٛیٚیہِ دۄہہِ آسان چھَلُن، ٹھیٖک؟ تہٕ چھوٚل مےٚ کَلہٕ۔ فاین۔ اَدٕ بہٕ گوس کَلہٕ تہِ تہٕ نَلہٕ تہِ۔ یہِ چھُ عجیٖبٕے، زَن چھُ مےٚ، مطلب؟ مےٚ چھُ باسان، زَن چھُکھ نار دیُتمُت مےٚ کَلَس۔ تُہۍ کیٛاہ چھُو، مطلب، سَمٕجھ چھُنہٕ تُہُنٛد تَران کِہیٖنۍ، مطلب؟ ژۄچہِ ووٚر چھُنہ، ژۄچہِ ووٚر چھُنہ، ژۄچہِ ووٚر۔ ژۄچہِ ووٚر چھُنہ، ژۄچہِ ووٚر۔ ژۄچہِ ؤرِس کیُتھ چھُ آسان تَلہٕ ژوٚک؟ اہن حظ، آ۔ تیُتھُے چھُ مےٚ کَلہٕ۔ مطلب، ڈاے آسہِ کوٚرمُت، تَمہِ سۭتۍ کیٛازِ گژھِ سُہ کَلَر؟ مےٚ چھُنہٕ تَران سَمٕجھ کِہیٖنۍ، تُہۍ کیٛاہ چھِو وَنان یہِ؟ مےٚ ما چھُ تَران فِکرِ؟ مےٚ چھُ گَرِ تہِ نہٕ تَران فِکرِ کِہیٖنۍ۔ اَسہِ چھُ کٲلۍکٮ۪تھ خانٛدَر۔ تۄہے بہٕ تاونَس لوگُس۔ خۄدا رٔچھِن، مطلب، مےٚ چھُنہٕ تَران سَمجھٕے تۄہہِ کیٛاہ چھُو چاہان وَنُن۔ مطلب، اگر ڈاے آسہِ کوٚرمُت تہٕ ڈایی آسہِ گوٚمُت۔ ڈایے کوٚروٕ تۄہہِ، مگر کوٚروٕ ما، خبر کیٛاہ کوٚروٕ۔ آ، نو اِشوٗز۔ اَکھ چیٖز ہٮ۪کو أسۍ کٔرِتھ، تُہۍ ہیٚکِو بیٚیہِ اَکہِ لَٹہِ یور وِزِٹ کٔرِتھ تہٕ أسۍ دِمو نظر کیٛاہ آسہِ دٔلیٖل۔ نو اِشوٗز۔ یا اور چھُ مےٚ یُن؟ اہن حظ، آ، تُہۍ تِتھَے پٲٹھۍ نَنہِ اَسہِ۔ بہٕ چھُس گَرِکیو تھوٚومُت قُلفَس تَل۔ کَپٲرۍ یِمہٕ بہٕ اور؟ یِم چھِ وَنان، یہِ نٮ۪بَر نیرَکھ، محلہٕ وٲلۍ چھِ کَتھٕ کَران محلہٕ وٲلۍ۔ مطلب، اَسہِ کِتھ پٲٹھۍ تیٚلہِ تَرِ سَمٕجھ دٔلیٖل کیٛاہ چھِ؟ أسۍ ہٮ۪کو ٹرٛیٖٹمٮ۪نٛٹ تَمہِ حِساب کٔرِتھ۔ یہِ کیٛاہ وَنہِ، یہِ کیٛاہ، اَتھ کیٛاہ وَنان، یَتھ کیٛاہ وَنان، أمِس کیٛاہ وَنان، میٛٲنۍ خانٛدارِنۍ۔ تِم کیٛاہ وَنان؟ کیٛاہ، اَتھ کیٛاہ وَنان، یَتھ کیٛاہ وَنان، یِہوٚے وَنہِ، یَتھ کیٛاہ وَنان؟ مطلب؟ ہیلو۔ آ، ہیلو، السلام علیکم۔ وعلیکم السلام، تُہۍ چھِو حظ وارٕ ٹھیٖک پٲٹھۍ حظ؟ الحمدللہ، الحمدللہ، کیٛاہ دٔلیٖل؟ اَتھ حظ کیٛاہ حظ دٔلیٖل؟ یہِ اوسُو نا تۄہہِ نِش آمُت پٔتمہِ لَٹہِ اور، دوٚپُن ییٚتہِ، دوٚپُن بہٕ گژھٕ چِکہٕ چاپسَن، دوٚپُن بہٕ کَرٕ اَتہِ، مےٚ چھُ مَستَس کَرُن کَلَر۔ آ، ٹھیٖک، اَسہِ چھُ کَلرٕے کوٚرمُت أمِس، دَپان کیٛاہ تام دٔلیٖل چھِ، رِیَکشَن ما آسہِ گٔمٕژ کینٛہہ، کیُتھ یوٗرۍ سوٗزِو تہٕ أسۍ دِمو نظر، نو اِشوٗز، پَرواے چھُنہٕ کینٛہہ۔ کیٛاہ رِیَکشَن آسہِ گٔمٕژ حظ؟ یہِ حظ گوٚژھکھ وٕچھُن أمِس کیُتھ چھُ گوٚمُت، یِم کَلہٕ کیُتھ چھُ أمِس گوٚمُت، یہِ حظ چھُ باسان سیوٚد توٚنٛدرَس منٛز ترٛوومُت دُبہٕ پَتہٕ کوٚڑمُت اورٕ۔ مطلب، تُہۍ کیٛاہ چھِو یہِ؟ أمِس نہ حظ چھُیی نہٕ، أمِس چھُیی نہٕ مَس پَنُن روٗدمُت وٕنہِ۔ وۄنۍ کیٛاہ وَنو بہٕ تۄہہِ؟ مےٚ چھِنہٕ شُرۍ أمِس برونٛہہ کَنہِ اَکھ أچھ تہِ۔ یَپٲرۍ حظ تِمَن چھُ پَنُے مول باسان خبر کیُتھ تصرُف دار۔ اَتھ چھُ، وٕچھ حظ، وٕچھ حظ، بے ادبی معاف، اَتھ چھُ اَکُے سೊلیوٗشن، تۄہہِ چھُ، یہِ چھُ یوٗرۍ اَنُن تۄہہِ، یہِ چھُ یوٗرۍ تۄہہِ سوزُن، تیٚلہِ ہٮ۪کو اَتھ أسۍ نظر گۄڈٕ دِتھ، تَمہِ پَتہٕ ہٮ۪کو أسۍ کینٛہہ کٔرِتھ۔ ہے، بہٕ اوسُس راتھ اوسُس نا أنٛدرٕ کَنہِ بِہِتھ۔ اَہَن حظ۔ مےٚ چھِ دارِ کِنۍ گژھان یِم محلہٕ شُرۍ یِوان، دارِ کِنۍ کران تی، تصرُف دار چھِ أتی پَتہٕ ژَلان۔ کیٛاہ سا چھِو تُہۍ وَنان یہِ؟ وٕچھ، کیٛاہ چھِو تُہۍ وَنان یہِ؟ مےٚ چھُنہٕ تَران سَمجھ، تُہۍ کیٛاہ چھِو یہِ وَنان؟ تُہۍ مہٕ بٔرِو بامبر، مہٕ بٔرِو بامبرِ مہٕ تُہۍ، تُہۍ کٔرِو، تُہۍ یِیِو وٕنی یوٗرۍ۔ أسۍ چھِ وٕنکیٚس ییٚتھۍ سٹوٗڈیوَس پٮ۪ٹھ ییٚتنَس۔ تُہۍ یِیِو یوٗرۍ، میک اپ سٹوٗڈیو، سلوٗن سٹوٗڈیوَس پٮ۪ٹھ، تُہۍ یِیِو یوٗرۍ، أتی کَرو اِنشاء اللہ۔ یَپٲرۍ حظ بٲجان۔ آ، ؤنِو، ؤنِو۔ اَسہِ حظ چھُ خانٛدر، یہِ اوس مےٚ سوٗزمُت کَمہِ شوقہٕ سان، مےٚ دوٚپ، یی تۄہہِ، تُہُنٛد اوس مےٚ واریاہ بوٗزمُت۔ تہٕ مگر تۄہہِ کیٛاہ کوٚروٕ أمِس؟ گۄڈٕ کٔرِو تُہۍ، تُہۍ کٔرِو گۄڈٕ وَدُن ہیوٚن بنٛد۔ تُہۍ وٕچھ حظ۔ اَہَن، مےٚ وَدُن لایقٕے کوٚروٕ، بہٕ کیٛاہ کَرٕ؟ أکہِ وۄنۍ کَرنو مےٚ راتھ أمِس ٹِنِکَل۔ ٹِنِکَل؟ اَہَن حظ، اَتھ کیٛاہ کَرو؟ یِتھَے کٔنۍ مےٚ تھاوان، شُرۍ ٲسۍ کھوژان، بٔڑۍ ٲسۍ کھوژان، محلَس منٛز چھِ یِوان لۄکٕٹۍ چھِ، تِم چھِ کَران ٹِنِکَل ما اوس کَرُن کِہیٖنۍ؟ اگر کینٛہہ دٔلیٖل ٲس، تیٚلہِ اوس سُہ یوٗرۍ سوزُن۔ وۄنۍ ہٮ۪کو نہٕ اَمہِ پَتہٕ تہِ کٔرِتھ کِہیٖنۍ، کیٛازِ یہِ مۄکلیو أتنَسٕے سورُے۔ کیٛاہ مۄکلیو؟ ہَتہٕ حظ، یُس مۄکلووُن، تۄہی وَنان کیٛاہ چھُ، یہِ أمِس ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ مطلب، اَسہِ کیٛاہ سُہ مۄکلیو؟ اَسہِ سۭتۍ مۄکلووُے نہٕ کینٛہہ، اَسہِ ٲس پَنٕنۍ، ڈاے آو یور کَرنہِ، کوٚر اَسہِ کَلرِنٛگ۔ Then after اگر أمِس کینٛہہ کیُتھ دٔلیٖل گٔے، یِمَن اوس اِمیٖڈیٹ اَسہِ کال کَرُن۔ کَرُن چھُو نا یہِ کال کَرُن۔ ٹِنِکَل کیٛازِ اوس کَرُن تیٚلہِ؟ اَتھ کیٛاہ کَران؟ ٹِنِکَل کَران، اَتھ کیٛاہ کَران؟ مطلب، وۄنۍ اگر ٹِنِکَل تہِ کوٚر، تیٚلہِ وۄنۍ کیٛاہ چھُ کَرُن؟ وۄنۍ مۄکلیو تیٚلہِ، وۄنۍ کینٛہہ چھُنہٕ، وۄنۍ نوٚو کھسِن پَتہٕ تہٕ پَتہٕ کَرو بیٚیہِ وٕچھو کیٛاہ کَرو۔ نوٚو مہ ہیٚیِو تُہۍ بامبرِ مہٕ۔ ییٚلہِ تۄہہِ نوٚو مَس یِیو، تَمہِ پَتہٕ کٔرِو نَیہِ پٮ۪ٹھ نٔو ڈاے۔ بیٚیہِ چھا کینٛہہ؟ تَمہِ کُے چھُنہٕ حظ مسلہٕ۔ راتَس ٲسٕس بہٕ أمِس وٕچھان، أمِس اوس نوٚو نوٚو مَس نا پھٹان تالہِ مٔنٛزۍ۔ ٹھیٖک۔ ہتا سُہ تہِ اوس اورٕ دۄدٕ موٚتُے گژھان یورٕ۔ ہے، کیٛاہ سا چھِو تُہۍ وَنان؟ ہے، کیٛاہ سا چھُ، یہِ چھُ اِمپاسِبٕل۔ نہ، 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 یہِ چھُ اِمپاسِبٕل۔ تُہۍ چھِو اِمپاسِبٕل۔ انگریٖزۍ منٛز کران، انگریٖزۍ منٛز کر مےٚ سۭتۍ۔ أمِس اوس، مےٚ اوس یہِ کہِ وٕنکیٚس برونٛہہ کَنہِ بٔجِس۔ تُہۍ چھِو اورٕ یورٕ کَتھ وَنان۔ مطلب، اگر اوس مَس گوٚمُت خراب تہِ، اگر گۄڈٕ ہٮ۪کہٕ نہٕ بہٕ مٲنِتھ یہِ کَتھ کِہیٖنۍ نہٕ۔ آز تامَتھ چھِنہٕ اَسہِ کَمپٕلینٹ کٕہٕنۍ آمٕژ۔ وۄنۍ اگر تُہۍ وَنان چھِو، بہٕ اگر ایٚکسیٚپٹ تہِ کَرٕ، وۄنۍ چھُ ٹِنکَل کوٚرمُت، نوٚو یی نا پَنُن یہِ نیچرَل مَس آسہِ۔ وٕچھ حظ، مےٚ چھُ عادت، بہٕ چھَس أمِس ہفتَس منٛز توتہِ دۄیہِ یا ترٛیٚیہِ لَٹہِ کَلَس نظر دِوان، أمِس حظ چھِ تِم آسان پَکان۔ تہٕ مَسہٕ نِش چھَس أمِس بیٚہوان وارِ وٕچھنہِ، مگر ییٚلہِ مےٚ راتھ وٕچھ، بہٕ أکِس وَنہٕ، تُہۍ کٔرِو گۄڈٕ ژھۄپہٕ، تُل حظ، تُل حظ، تُہۍ دِیِو یِمَن فون۔ یَپٲرۍ حظ آنٹی چھِ، تُہۍ کٔرِو اَکھ مِنَٹ۔ آنٹی کۄس ہے آنٹی؟ یہِ وَنان دیٖدی وَنان، یہِ ووٚن مےٚ آنٹی۔ تُہۍ دیٖتو یِمَن فون، اَنکَل سۭتۍ دیٖتو فون تُہۍ۔ تُہۍ اَکھ مِنَٹ کٔرِو تُہۍ ژھۄپہٕ۔ اَتھ چھُنہٕ اَمہِ سۭتۍ سೊلیوٗشَن نیرِ نہٕ وَدنہٕ سۭتۍ کِہیٖنۍ نہٕ۔ اَتھ چھُنہٕ سೊلیوٗشنٕے یہِ کینٛہہ۔ تُہۍ کٔرِو حظ گۄڈٕ ژھۄپہٕ۔ Hello, hello, hello. یَپٲرۍ حظ تُہۍ کٔرِو گۄڈٕ ژھۄپہٕ۔ بہٕ چھُس رِکوٮ۪سٹ تۄہہِ کَران، please. Hello, hello. Hello. Hello, یَپٲرۍ حظ اَنکَل جی۔ او، وٕچھ ژےٚ کیٛاہ کَرے بہٕ۔ ژےٚ ما اوٚتھُے بہٕ۔ ژےٚ ما اوٚتھُے۔ ییٚتہِ کیٛاہ کٔرِو؟ وۄنۍ گردن تھوٚد تُلِتھ۔ تۄہہِ ٹِنکَل وَدُن وَدُن مےٚ زَنان۔ أمِس مےٚ اوٚش قطرٕ چھُ مےٚ زٕرنہ پاے أمِس۔ ہے، لوٚگ، ہے، وَلہٕ، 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 وَلہٕ۔ Uncle, uncle. Hello. تَلہٕ حظ، تُہۍ کٔرِو ژھۄپہٕ، ہیلو۔ ووٚن مےٚ آنٹی۔ اچھا، اچھا، سوری، اچھا، سوری، دیدی۔ ژےٚ حظ ووٚن آنٹی کیٛازِ ووٚنُتھ أمِس؟ معٲفی حظ گژھِ۔ اچھا، سسٹر، دیدی، ہیلو۔ ووٚن مےٚ آنٹی۔ ووٚن مےٚ آنٹی۔ اچھا، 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 I'm sorry, I'm sorry. Aunty, ووٚن مےٚ آنٹی۔ تُہۍ کٔرِو ژھۄپہٕ کٔرِو حظ گۄڈٕ۔ سیوٚدُے فون ژٔٹِتھ۔ اوہ، اکھ ٹرٛاے کرو بیٚیہِ۔ Oh my God. Hello. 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 تۄہہِ ژوٚٹوٕ فون۔ تُہۍ چھِو نہٕ، تۄہہِ چھُو نہٕ یورُک بوزٲنی چھُو نہٕ، تُہۍ چھِو اورٕ پَننُے وَنان، تُہۍ چھِو وَدُن ہٮ۪وان اورٕ۔ پٮ۪ٹھٕ چھُ ییٚمِس تۄہہِ اَنکَل جی چھُ اَتنَس، یہِ چھُ وَنان بہٕ یِمہٕ اوٗرۍ، بہٕ کَرٕ کیٛاہ تام کیٛاہ تام۔ یہِ ما چھُ ضٲبطَن ما چھُ ژےٚ؟ تۄہہِ کُس ضٲبطَن تھوٚوُ؟ تۄہہِ کُس ضٲبطَن تھوٚوُ؟ تۄہہِ نے رٲبطَن تھوٚو نہٕ کُنہِ۔ اہن حظ، وۄنۍ ما چھُ کَلَس پٮ۪ٹھ چھُنہٕ وۄنۍ مَس تہِ کِہیٖنۍ، یَتھ نٔو ڈاے کَرہو أسۍ، بیٚیہِ کَرہو کینٛہہ۔ ہٮ۪کہو وٕچھِتھ گۄڈٕ تہٕ تُہۍ کیٛاہ چھِو وَنان؟ وٕچھ حظ، ٹھٔہر حظ اَکھ مِنَٹ حظ، بہٕ حظ واتراوٕ یہِ اوٚش گۄڈٕ۔ خۄداے رحم، خۄداے۔ وٕچھ حظ بٲجان، مےٚ نہ حظ چھُنہٕ وۄنۍ یُس پٔتمِس مَستَس گوٚو، سُہ گوٚو۔ اہن حظ۔ That is gone. ٹھیٖک۔ وٕچھ حظ، یُس أمِس نوٚو چھُنہٕ حظ پھٹان، پھٹان، مَس یُس پھٹان چھُ کَلہٕ۔ تُہۍ کٔرِو گۄڈٕ ژھۄپہٕ، مےٚ چھُنہٕ تَران تُہُنٛد کَتھ گۄڈٕ سَمجھی نہٕ۔ یا ؤنِو تُہۍ کَتھ، یا کَرو أسۍ پَتہٕ پَہمَتھ تیٚلہِ کَتھ۔ یُس أمِس مَس چھُنہٕ حظ پھٹان کَلہٕ منٛز، زَن حظ چھِ نارٕکۍ اَنٛگل تھٲوِتھ کَلَس پٮ۪ٹھ۔ اَہَن، دٔلیٖل کیٛاہ چھَس گٔمٕژ؟ مےٚ تَران سَمجھی نہٕ۔ وۄزُل نار ہیوٗ مَس چھُ کَلَس پٮ۪ٹھ یِوان۔ بہٕ کیٛاہ وَنہٕ؟ یہِ کیٛاہ وَنہِ وۄنۍ؟ مےٚ وُچھ راتھ پَنُن شیٖشہٕ، وۄزُل زَن چھُ سیرِ بَٹھ کَلَس پٮ۪ٹھ۔ مطلب سیرِ بَٹھ؟ ہا، زَن چھُ سیرِ چوٗرٕ ترٛٲوِتھ۔ وۄنۍ سورُے وۄزُل کَلہٕ بَنیو۔ مےٚ چھُ ژۄچہِ ووٚر کَلَس پٮ۪ٹھ۔ ہے، یہِ حظ چھُ اِمپاسِبٕل، یہِ حظ چھُ اِمپاسِبٕل۔ سانہِ طرفہٕ آسہِ نہٕ یہِ دٔلیٖل، یِم چیٖز گٔمٕتۍ کِہیٖنۍ۔ اَدٕ حظ کیٛاہ وَنَے بہٕ ژےٚ، ییٚتہِ وَنُن لایق نہ حظ روٗد نہٕ مےٚ کِہیٖنۍ وۄنۍ۔ اہن حظ، مےٚ وَن حظ، مےٚ لایق کیٛاہ چھُ وۄنۍ، مےٚ حُکُم تہٕ مےٚ کیٛاہ چھُ کَرُن تہٕ تی کَرو۔ ژٕ مہ حظ کَر کِہیٖنۍ، مےٚ حظ چھُ ییٚکیٛاہ نموٗنَس بَنیو مےٚ یہِ خانٛدار پوٗرٕ محلَس منٛز، بہٕ چھُس یہِ کَتھٕ کَران۔ بوٗزِو حظ، تُہۍ کٔرِو وۄنۍ اَکھ کٲم، تُہۍ سوٗزِوُن یہِ اَنکَل جی یوٗرۍ یا یہِ پانہٕ یا کانٛہہ سوٗزِوُن، یہِ أمِس اوترٕ پیمٮ۪نٛٹ چھِ دِژمٕژ أمۍ، سُہ نِیِن واپَس۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ اَمہِ خٲطرٕ؟ ٹھیٖک حظ چھُ۔ تیٚلہِ حظ وَسہِ پَگاہ اوٗرۍ کانٛہہ تہٕ تٔمِس حظ دیٖزِ یِم پونٛسہٕ اَسہِ لٔگۍمٕتۍ چھِ تہٕ بیٚیہِ گوٚو ہرجان۔ مطلب ہرجان کَتھ دِمہٕ بہٕ؟ بہٕ چھُس پونٛسہٕ تہِ واپَس دِوان، بہٕ دِمہٕ ہرجان؟ کَتھ دِمہٕ ہرجان؟ ہرجان حظ دِیِو نا، اَدٕ کیٛاہ، ییٚمہِ سۭتۍ یوٗتاہ مَزٕ بِچٲرِس خبر کیٛاہ گژھٮ۪س، وۄنۍ گژھٮ۪س نہٕ کَلٕے تھوٚد تُلٕنۍ۔ مطلب، یہِ چھا، مےٚ کوٚر، کَلر چھُ اَسہِ کوٚرمُت مَستَس کِنہٕ کَلَس کوٚر اَسہِ؟ مےٚ کَتہِ چھِ پَتہ کیٛاہ کوٚروٕ؟ بہٕ حظ گژھٕ تھانَس پٮ۪ٹھ۔ ہے، ژٕ کر حظ اَکھ کٲم، مہربٲنی کٔرِتھ، ژٕ ژَٹھ حظ فون، ژٕ کر حظ کیٛاہ چھُے ژےٚ کَرُن یور حظ، یہِ زِ نہٕ وۄنۍ کینٛہہ، کر حظ کیٛاہ چھُے کَرُن؟ نہ حظ، ژےٚ چھُسے بہٕ یورٕ وَنان عزتہٕ سان، یہِ اَن، سوز نہٕ حظ یور، نہِ حظ پَنٕنۍ پونٛسہٕ تہِ، تُہۍ چھِو مےٚ وۄنۍ سورُے مے پٮ۪ٹھ کھالان۔ تیٚلہِ کٔمِس کَرٕ؟ خبر کیٛاہ دٔلیٖل چھےٚ أمِس، سُہ چھا مے؟ کٔمِس چھِ دٔلیٖل؟ یہِ کیٛاہ چھُکھ وَنان؟ ژےٚ کیٛاہ اِلزام لٲگِتھ وۄنۍ تیٚلہِ؟ أمِس چھِ دٔلیٖل، أمِس چھِ دٔلیٖل۔ أمِس چھِ دٔلیٖل؟ مےٚ چھِ دٔلیٖل؟ مےٚ کیٛاہ دٔلیٖل چھِ؟ دٔلیٖل چھےٚ ژےٚ؟ ژےٚ کَرٕ بہٕ دٔلیٖل ؤلیٖل پَگاہ أتی۔ اہن حظ، بہٕ چھُس وَنان، یورٕ ووٚن مےٚ أمِس سیوٚد، دوٚپمَس، سوز نہ یوٗرۍ انکل جی، یِم أمِس پیمٮ۪نٛٹ چھِ أمِس دِژمٕژ۔ کُس انکل جی کُس چھُ؟ أمۍ چھُ آنٹی، بہٕ چھُس انکل جی، یہِ کیٛاہ چھُ کران ژٕ؟ یہِ کوٚر کَلَس یہِ چھُ کران نوٚوُے چیٖز کیٛاہ تام۔ کُس چھُ انکل جی؟ تۄہہِ حظ کوٚرُس بہٕ پاگل، تۄہہِ حظ کوٚرُس بہٕ پاگل اَمہِ پَتہٕ۔ خۄدا سٕنٛز رَز کوٚرُس تۄہہِ بہٕ پاگل۔ تُہۍ ژٔٹِو حظ فون، مہربٲنی کٔرِتھ۔ کر حظ کیٛاہ چھُے کَرُن؟ نیر حظ، کر حظ کیٛاہ چھُے کَرُن؟ بیٚہہ حظ، بیٚہہ حظ رۄبَس حوالہٕ۔ ہے، اَکھ مِنَٹ حظ، اَکھ مِنَٹ حظ۔ مطلب، ہیلو، وۄنۍ چھِو تُہۍ اَسان؟ ہے، ہیلو۔ اَسُن، اَسُن، اَدٕ کیٛاہ، کَرٕ کیٛاہ؟ ہیلو۔ ہیلو۔ اَکھ مِنَٹ۔ ہے، دَم تہِ حظ مےٚ گۄڈٕ سنٛبھالنہٕ۔ 93.5 ریڈ FM پٮ۪ٹھ حظ اوس رئیس محی الدین۔ او رئیس بھائی، السلام علیکم۔ اپنا ہی دھندا مندا چل رہا ہے۔ اوپر سے یہ کال۔ جناب، اَتھ کیٛاہ کَرو؟ تُہٕنٛدۍ دوستَن ووٚنُم، دوٚپنُم، ہے، یِتھ کٔنۍ ہسا چھُ مسلہٕ گوٚمُت۔ Oh my God, oh my God. Oh my God. وۄنۍ کر، وۄنۍ کیٛاہ وِگ لٲگِو کِنہٕ وۄنۍ کیٛاہ چھُ کَرُن؟ Seriously, seriously, آج اتنا ڈرائی ڈے تھا، مجھے لگا پتہ نہیں کوئی کلائنٹ ایسا کر رہا ہے۔ Don't call her aunty. ییٚلہِ مےٚ دُبارٕ وَنَکھ آنٹی۔ دیدی۔ Thank you so much, love you. 93.5 Red FM. بجاتے رہو۔